استغفر اللہ۔ دَپُس اَمہِ نفسہٕ کی ذات، بڑِ بڑِ اَمہِ نفسہٕ کی ذات، بڑِ بڑِ اَمہِ نفسہٕ کی ذات۔ بدین و ایمان درست، بدین و ایمان۔ اتھ قسمتس کُن ژوٚلُس، اتھ قسمتس کُن۔ استغفر اللہ العظیم، استغفر اللہ العظیم۔ پانو کَوو کھمی، پانو کَوو کھمی، عمر گرامی رب، عمر گرامی۔ کتھ سودہس بٲزی کران۔ استغفر اللہ، استغفر اللہ۔ از درد و غم چھُس گوٚمُت، از درد و غم چھُس گوٚمُت۔ آو صحیح بچے کُن۔ دَپان کُس کُس چھُ آمُت از پننِس نبیَس استقبال کرنہِ؟ دَپُس زورٕ ؤنِس، آو صحیح بچے کُن ژوٚلمُت، آو صحیح بچے کُن چھُم خاک رویس مولمُت، چھُم خاک رویس مولمُت، چھُم خاک رویس مولمُت۔ استغفر اللہ العظیم، استغفر اللہ العظیم۔ سیاہ بدکار، بڑِ بڑِ بروے سیاہ بدکار، ہتھ گۄناہن ہُنٛد بار۔ ییٚمِس ییٚمِس گۄناہ چھُ وۄتھان، میانیو بُزرگو، تُلِو اَتھٕ تھوٚد، آز یِیِو برکرم پنُن نبی۔ دَپُس، میانہِ نبی، أسۍ حض ٲیی آز لاچار تہٕ نابکار چٲنِس دربارس منٛز۔ اَسہِ حض چھے پننِس رہبر سٕنٛز بٔڑ سَتھ۔ یہِ کرناویا اَسہِ سانٮ۪ن حالن پٮ۪ٹھ رحمتٕچ نظر، میانہِ خۄدایہِ۔ آز اوٚن مےٚ یِہوٚے بُزرگ وسیٖلہٕ۔ میانہِ رب الکائنات، أسۍ چھِ یِوان وِزِ وِزِ چٲنِس دربارس اندر پننٮ۪ن گۄناہن ہُنٛد بار ہٮ۪تھ۔ دَپُس، ہٮ۪تھ گۄناہن ہُنٛد بار آز در توبہٕ استغفار۔ استغفر اللہ العظیم، استغفر اللہ۔ بروے سیاہ مویے سفید، بروے سیاہ مویے۔ آو صحیح بچے کُن روزم امید، آو صحیح بچے کُن۔ مت کر تمنا، بڑِ بڑِ ونی مت کر تمنا۔ استغفر اللہ، استغفر اللہ۔ بوٗزُم ییٚمِس نہٕ کانٛہہ، بوٗزُم ییٚمِس نہٕ کانٛہہ۔ سُے تلہٕ چانے، سُے تلہٕ چانے، سُے تلہٕ چانے۔ کٔرمٕتۍ گۄناہ بخشُن ژےٚ، کٔرمٕتۍ گۄناہ بخشُن۔ استغفر اللہ، استغفر اللہ۔ در فسق و عصیان زوٚن ژوٚٹُم، اَپزُے ووٚنُم تۄہہِ، بڑِ بڑِ اَپزُے ووٚنُم تۄہہِ۔ مٔشرٲوٕم خۄدا شیطان، ادا مٔشرٲوٕم خۄدا شیطان روٚٹُم۔ استغفر اللہ، استغفر اللہ العظیم، استغفر اللہ العظیم۔ ایمان کے روزے چھُ صاف، ایمان کے روزے چھُ صاف۔ کٔرمٕتۍ گۄناہ وَلہٕ تم ثواب۔ چھلتم گۄناہ ولتم۔ بڑِ بڑِ چھلتم گۄناہ ولتم۔ ہر دم دِتم قلبِ سلیم، ہر دم دِتم قلبِ سلیم۔ استغفر اللہ العظیم، استغفر اللہ۔ انمے شفیع سٲری نبی، انمے شفیع سٲری نبی۔ خاصے رسول عربی، خاصے رسول عربی۔ بخشُم گۄناہ یِم چھِم کٔرمٕتۍ، بخشُم گۄناہ یِم چھِم کٔرمٕتۍ۔ استغفر اللہ العظیم، استغفر اللہ العظیم۔ انمے وسیلے دستگیر، انمے وسیلے دستگیر۔ رشتہٕ بیٚیہِ حضرت امیر، رشتہٕ بیٚیہِ حضرت امیر۔ خواجہ روشن ضمیر، بے خواجہ روشن ضمیر۔ استغفر اللہ العظیم، استغفر اللہ العظیم۔ مخدوم حمزہ رہنما، مخدوم حمزہ رہنما۔ سانٮ۪ن دۄکھن دادٮ۪ن دوا، سانٮ۪ن دۄکھن، بڑِ بڑِ سانٮ۪ن دۄکھن دادٮ۪ن دوا، سانٮ۪ن دۄکھن دادٮ۪ن دوا۔ وۄنۍ مت کرتم ناامید، وۄنۍ مت کرتم ناامید۔ استغفر اللہ العظیم، استغفر اللہ العظیم۔ وۄنۍ أسۍ کران چھِ التجا، وۄنۍ أسۍ کران چھِ التجا۔ استغفر اللہ العظیم، استغفر اللہ العظیم۔ یِہُنٛدُے ژٕ کرتم پاس مےٚ، یِہُنٛدُے ژٕ کرتم پاس۔ مونٛگمُت چھُ رویے ساس مےٚ، مونٛگمُت چھُ رویے ساس۔ گۄنہَن ہُنٛدُے ملکاس مےٚ، گۄنہَن ہُنٛدُے ملکاس مےٚ۔ استغفر اللہ العظیم، استغفر اللہ العظیم۔ مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، والحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر. اولاً کرٕ بہٕ گُزٲرِش یِہوٚے، أسۍ چھِ ییٚتٮ۪ن مجلس باوقار پُرنوٗر مجلس منٛز۔ امام غزالی علیہ رحمہ فرماوان، ییٖتِس کالس مہ کٔرِو کٕہٕنۍ کٲم، ییٖتِس کالس نہٕ مُدعا مقصد آسہِ، أسۍ کیٛازِ گٔے جمع تہٕ کَمہِ موٗجوٗب گٔے جمع۔ آز چھُ سُہ دربار، آز منٛگو خۄدایس پننٮ۪ن گۄنہَن مغفرت۔ بہٕ تہِ پرٕ بند اکھ زٕ، تُہۍ دِیِو دِلہٕ ساتھ انشاءاللہ۔ دِیِو حظ سٲری؟ انشاءاللہ، کٔرِو بڑِ انشاءاللہ۔ انشاءاللہ۔ آمدم ژٕ مولا بے خبر، دم چھی غنیمت۔ آمدم ژٕ مولا بے خبر، دم چھی غنیمت۔ دم چھی غنیمت۔ وَن سا دم چھی غنیمت۔ ہمدم ژٕ مولا بے خبر، ہمدم ژٕ مولا دم چھی غنیمت، دم چھی غنیمت۔ بوزِتھ پٔرِتھ گوم نوٚو اثر، بوزِتھ پٔرِتھ، آ بوزِتھ پٔرِتھ گوم نوٚو، دم چھی غنیمت تو، ول سا دم چھی غنیمت، دم چھی غنیمت، دم چھی غنیمت۔ مےٚ راوراوُم زندگی، مےٚ راوراوُم حق سٕنٛز کٔرٕم نوٚو بندگی، حق سٕنٛز، حق سٕنٛز کٔرٕم نوٚو بندگی۔ روٗدُس ہمیشے در بدر، دم چھی غنیمت۔ روٗدُس ہمیشے در بدر، دم چھی۔ لۄکچارٕ رووُم سایہِ گوم، لۄکچارٕ کٔرۍ کٔرۍ گۄناہ مےٚ کیٛاہ بنیوم، کٔرۍ کٔرۍ مسجد مےٚ زامُت روٚمُن بر، مسجد۔ ول سا دم چھی غنیمت، دم چھی غنیمت۔ راتس دۄن مہربان وۄنۍ آس۔ تیٚلہِ کیٛاہ لا تقنطوا بوٗزُم خبر، دم چھی غنیمت۔ لا تقنطوا بوٗزُم خبر، دم چھی۔ بدکار بہٕ شرمندے چھُس، بدکار۔ آخر بچونٕے بندے چھُس، آخر بچونٕے۔ شوٗبیا مےٚ روزُن در بدر، دم چھی۔ شوٗبیا مےٚ روزُن در بدر، دم چھی غنیمت۔ دادیو غمو کوٚرہس خراب، دادیو نفسن پنٕنۍ کوٚرنم عذاب، نفسن۔ وۄنۍ کس بہٕ ونہٕ ہا سر بسر، دم چھی، دم چھی غنیمت۔ شافی مےٚ چھُم حضرت نبی، شافی۔ پزی چھُس بچونٕے اُمتی، پزی چھُس۔ در روزِ محشر چھُم نہٕ ڈر، دم چھی، دم چھی غنیمت توبہٕ کر، دم چھی گنی۔ انہِ مے وسیلے ژوٚر یار، انہِ مے، انہِ مے وسیلے، بوٗزِتھ گژھیو نا زار پار، بوٗزِتھ۔ وۄنۍ باز سوریو سر بسر دم چھی، دم چھی غنیمت۔ محبوب العالم پیٖر میون، محبوب العالم۔ دپُس تس حالِ دل معلوم سون، تس حالِ دل معلوم۔ غمخوار مے چھُم دستگیر، دم چھی غنیمت۔ غمخوار مے چھُم دستگیر، دم چھی غنیمت، دم چھی غنیمت۔ ول سا دم چھی غنیمت، دم چھی غنیمت، توبہٕ کر دم چھی۔ صلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ربنا تقبل منا إنك أنت السميع العليم. اے میانہِ مولائے کریم، اے سون توبہٕ کرُن قبول۔ میانہِ مولائے کریم، اتھ کر پننِس بارگاہس منٛز اجابت عطا۔ امہِ کِس رحمتس کر امیدوار، امہِ کِس فیض و برکتس کر امیدوار۔ میانہِ مولائے کریم، امہِ کِس رحمتس کر امیدوار۔ از کر دٲدۍ لدن دٲدٮ۪ن دوا، از کر مرض لدن مرضن شفا۔ میانہِ مولائے کریم، حاضرن ہندن بیمارن شفا۔ میانہِ مولائے کریم، در بستر بیمار تِمن کر شفا۔ میانہِ مولائے کریم، ہسپتالن اندر بیمار تِمن کر شفا۔ میانہِ مولائے کریم، از کر پتھر پیٚمتٮ۪ن دستگیری۔ میانہِ ربا، از کر پتھر پیٚمتٮ۪ن دستگیری۔ وسیلہٕ اوٚنمے نبی الرحمان۔ میانہِ ربا، أسۍ تہِ چھِ چٲنِس دربارس لایق کینٛہہ، میانہِ ربا۔ مگر اسہِ حظ چھے بٔڑ آش، أسۍ چھِ چٲنِس محبوب سٕنٛدۍ اُمتی۔ میانہِ ربا، تراوان أچھن کُن نظر، یِم حظ گٔمژٕ سیاہ گۄناہ کٔرۍ کٔرۍ، میانہِ ربا۔ میانہِ رب الکائنات، بہٕ یتیٖم آوسے بیٚیہِ اکہِ پھِرِ چٲنِس دربارس منٛز فقیٖر تہٕ سٲیِل بٔنِتھ۔ میانہِ رب الکائنات، جوانن ہُنٛد توبہٕ کرُن چھُے قبوٗل، واریاہ پسنٛد ژےٚ گژھان میانہِ ربا۔ میانہِ ربا، ییٚلہِ نہٕ مےٚ بدکار سُنٛد مانکھ وۄنۍ ژےٚ ییٚتٮ۪ن بُزرگ چھِ، رہبر میونُے چھِ میانہِ ربا۔ یِہٕنٛزے عملہٕ أنۍ مےٚ یِمَے۔ عیدے پاس کرکھ نہ سٲنِس نارس گُلزار، حاضرن ہٕنٛدٮ۪ن نارس گُلزار۔ میانہِ ربا، سانٮ۪ن چشمن ہٕنٛدۍ گۄناہ کر تہٕ معاف، سانٮ۪ن قدمن ہٕنٛدۍ گۄناہ کر تہٕ معاف۔ وسیلہٕ أنۍ مےٚ اولیاء کرام۔ اے میانہِ مولائے کریم، نہ جانے کم رٲژ پہرس منٛز چھِ کم گۄناہ گژھان۔ ربا، روزِ محشرس منٛز کِتھ پٲٹھۍ وسو ژےٚ برونٛہہ کنہِ میانہِ ربا؟ اے میانہِ رب الکائنات، از یِکھ نا برکت میانہِ ربا۔ میانہِ رب الکائنات، از اوٚنمے وسیلہٕ دستگیر۔ میانہِ ربا، پننٮ۪ن حالاتن کُن نظر ترٲوِتھ۔ سُہ چھُ دَپان، کُس روے ہاوٕ بہٕ چٲنِس محبوٗبَس؟ اَدٕ رب الکائنات، نہ جانے کۭتیٛاہ گۄناہ چھِ یِمو دِلو کٔرمٕتۍ۔ اے میانہِ رۄبا، آز چھُکھ ژٕے پننٮ۪ن بندن سۭتۍ چھُکھ کران ستھو ماجو کھۄتہٕ محبت میانہِ رۄبا۔ وَلہٕ أسۍ آیہِ وۄنۍ چٲنِس دربارس منٛز پنُن ہلم دٲرِتھ۔ أسۍ نہ چھِنہٕ کم لاٹ صٲب کینٛہہ، بلکہِ أسۍ حظ چھِ یِوان چٲنِس دربارس منٛز فقیٖر تہٕ سٲیِل بٔنِتھ میانہِ رۄبہٕ۔ آز کرکھ نا سانہِ بدکٲری معاف، آز کرکھ نا سانٮ۪ن ماجن کورٮ۪ن بیٚنٮ۪ن رُت ہدایت۔ آز یِم ماجہِ اَتھٕ دٲرِتھ کورِ میانہِ رۄبہٕ، تِمن سوز تہٕ رُت خریٖدار۔ میانہِ رۄبا، غمو تہٕ ہمو نِش بچاو۔ میانہِ مولایہِ کریٖمہ، وٲرِداتو تہٕ حٲدِثاتو نِش بچاو۔ میانہِ مولایہِ کریٖمہ، وٲرِداتو تہٕ حٲدِثاتو نِش بچاو، ایکسیڈنٹو نِش بچاو۔ تلا میانیو بُزرگو، یِم گۄناہ آز چھِو کٔرمٕتۍ میانیو بُزرگو، تلا تِم أنۍتو مدِ نظرِ تل تہٕ وٕچھِو تِم کم گۄناہ چھِ۔ أنِو آز مدِ نظرِ تل، ولا سون رہبرو کرنٲیِو تِمن مغفرت۔ وٕچھِو کم گۄناہ، کم گۄناہ چھِو تۄہہِ کٔرمٕتۍ رٲژ پہرس منٛز۔ ولا میانہِ جوانا، آز کھُلاو پنُن یہِ دِل، نہ جانے چانہِ وساطتہٕ سۭتۍ گژھِ سانٮ۪ن گۄناہن مغفرت۔ دَپُس میانہِ رۄبو، اَسہِ آو گۄناہ کٔرمٕتۍ واریاہ زیادٕ۔ نہ جانے یہِ چشمہٕ کۭتیٛاہ غلط نظرو چھُ وٕچھان میانہِ رۄبا۔ رۄبا، کرکھ نا سٲنِس حالس پٮ۪ٹھ رحمتٕچ نظر۔ کرکھ نا آز سٲنِس حالس رحمتٕچ نظر۔ میانہِ مولایہِ کریٖم، پریشٲنی لد چھِ تِمن، کر تہٕ سۄ پریشٲنی دوٗر۔ میانہِ مولایہِ کریٖم، آز کر تہٕ سُہ کُل محمد اُمتس مغفرت عطا۔ میانہِ رب الکائنات، حاضرن ہٕنٛدٮ۪ن امواتن مغفرت۔ میانہِ مولایہِ کریٖم، یِہنٛدے پاس کر تہٕ میانہِ ماجہِ نانہِ بٕڈببس کر تہٕ مغفرت عطا۔ میانہِ مولایہِ کریٖم، سٲنۍ مٲلۍ مٲج بسیتو سلامت۔ میانہِ مولایہِ کریٖم، تِہنٛد ستھ پوشناوتس، سون رہبر تھوتن بصحت و سلامت۔ ہٮ۪کتھ تہٕ ہمت کرتس عطا، ہٮ۪کتھ تہٕ ہمت کرتس عطا۔ یِہُنٛد سایہِ پوشناوتس، یِہُنٛد سایہِ پوشناوتس، کۄٹھٮ۪ن ہُنٛد ہوش، أچھن ہُنٛد گاش کرتس عطا۔ میانہِ مولایہِ کریٖم، لِکھِتھ نِش با ایمان، با سامان کٔرۍزِ معزز، تھٲیزِ در زبان، سکرات الموت کٔرۍزِ سہل تہٕ آسان۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بسم اللہ الرحمن الرحیم۔ الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين، آمين. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى، ما ودعك ربك وما، وللآخرة خير لك من الأولى، ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى، ووجدك ضالا فهدى، ووجدك عائلا، فأما اليتيم فلا تقهر، وأما السائل فلا تنهر. بسم الله. وأما بنعمة ربك فحدث. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم. ثم لتسألن يومئذ عن النعيم. بسم الله الرحمن الرحيم. ألم تر كيف فعل ربك بأصحاب الفيل؟ ألم يجعل كيدهم في طيرا أبابيل ترميهم بحجارة من سجيل فجعلهم كعصف مأكول. بسم الله الرحمن الرحيم. لإيلاف قريش إيلافهم والصيف فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم ولا طعام المسكين فويل للمصلين الذين هم عن صلاتهم ساهون الذين هم يراءون ويمنعون الماعون. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر. بسم الله الرحمن الرحيم. قل يا أيها الكافرون لا أعبد ما تعبدون ولا أعبد ولا أنا عابد ما عبدتم ولا أنتم عابدون ما أعبد لكم دينكم ولي دين. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت أفواجا فسبح بحمد ربك واستغفر إنه كان توابا. بسم الله الرحمن الرحيم. تبت يدا أبي لهب وتب ما أغنى ماله وما كسب سيصلى نارا ذات لهب وامرأته حمالة الحطب في جيدها حبل من. بسم الله الرحمن الرحيم. قل هو الله أحد الله الصمد لم يلد ولم له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد الله الصمد لم يلد ولم يولد ولم. بسم الله الرحمن الرحيم. قل هو الله أحد الله الصمد لم يلد ولم يولد ولم يكن كفوا أحد. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق من شر ما خلق ومن شر غاسق إذا وقب ومن شر حاسد إذا حسد. بسم الله الرحمن الرحيم. قل أعوذ الناس ملك الناس إله الناس الخناس الذي يوسوس في صدور الناس من الجنة والناس. بسم الله الرحمن. الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم آمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد صلاة تكون لنا أمانا من كل خوف. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد صلاة تكون لنا أمانا من كل خوف. اللهم صل على سيدنا محمد سيدنا محمد صلاة تكون لنا أمانا من كل خوف. صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد تكون لنا أمانا من كل خوف. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد تكون لنا أمانا من كل خوف. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد صلاة تكون لنا أمانا من كل خوف. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد سيدنا محمد صلاة تكون لنا أمانا من كل خوف. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد صلاة تكون لنا أمانا من كل خوف. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد صلاة تكون لنا أمانا. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد صلاة تكون لنا. صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد صلاة تكون لنا أمانا. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد صلاة تكون لنا أمانا. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد صلاة تكون لنا أمانا. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب صلاة تكون لنا أمانا من كل خوف. اللهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد صلاة تكون لنا أمنا وأمانا ونجاة وفلاحا وخلاصا وشفاء من كل خوف، أمنا وأمانا وفقاء من كل خوف، أمنا وأمانا من كل. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا وترفعنا بها أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات. اللهم صل على سيدنا محمد وعلى سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها من جميع الحاجات، وتطهرنا بها من جميع السيئات، ترفعنا بها أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، حاجات، تطهرنا بها من جميع السيئات، ترفعنا بها أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها وتطهرنا بها من جميع السيئات، وترفعنا بها أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات. اللهم صل على صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها من جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع وبعد الممات. اللهم صل على سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها من جميع الحاجات، وتطهرنا بها من جميع، وترفعنا بها للدرجات، وتبلغنا بأقصى الغايات من جميع الخيرات في الحياة وبعد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة تنجينا بها من جميع الأهوال وتقضي لنا بها من جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها للدرجات، وتبلغنا بأقصى الغايات من اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة تنجينا بها من جميع الأهوال، وتقضي لنا وتطهرنا بها من جميع السيئات، وترفعنا بها وتبلغنا بأقصى الغايات من جميع الخيرات في الحياة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتطهرنا بها من جميع، وتبلغنا بأقصى الغايات في الحياة وبعد الممات. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا